بوو کورِ تاج۔ صلوات پٔرِو۔ سٲلِم ہیٚیِو۔ بوو کورِ تا عزیز خدایس۔ ؤنِو سُمبلو امام۔ محبوب کویتا عزیز خدایس۔ امامتُک سُمبلو امام۔ دپان، کوتاہ عزیز خدایس۔ زر صٲب، بیٚیہِ اَکہِ لَٹہِ ؤنِو۔ بوو کویتا۔ یہِ چھِ شجاعت، یہِ چھِ ولایت حضرت امیر المومنین۔ بوو کوتا امامتُک سُمبلو امام۔ کوتاہ عزیز پان چھِ بہتر زانان خدا، کوتاہ عزیز چھِ مولا حضرت امیر المومنین خدایس، سُہ چھُ پانہٕ زانان تہِ۔ کیٛاہ وَنان؟ دَپان ییٚمہِ ساتہٕ یہِ عرصات آسہِ، اَتہِ آسہِ بارٕ ممبر۔ کُس آسہِ بارٕ ممبر؟ جناب محمد۔ دَپان محبوب تَتہِ آسہِ ممبر نبوت، تتہِ آسہِ ممبر نبوت، پٮ۪ٹھ ممبرس بِہِتھ۔ حضرت رسول حاضر۔ اَسہِ چھُنہ واتُن، اَسہِ چھُنہ پیش پیغمبر واتُن۔ تتہِ آسہِ نا ممبرس پٮ۪ٹھ پانہٕ صاحبِ ممبر جناب محمد۔ بیٚیہِ آسہِ، مےٚ اوٚن زُو فدا اتھ پرنس۔ بیٚیہِ آسہِ ممبر وزارت، بیٚیہِ آسہِ ممبر وزارت، بِہِتھ آسٮ۪س تٔتی بیٚیہِ۔ علی۔ علی حل مشکلو، سون مولا علی۔ مولا کٔرِنو دیٖن دُنیا مُشکِل آسان۔ ؤلِو ترٛٲیِو مُشکِل۔ پَرُس نہ دِتِکھ نہٕ اَسہِ یِتھ پٲٹھۍ یِم کلام پَرنہٕ، کیٛازِ مُشکِلَن منٛز ٲسۍ ہٮ۪نہٕ آمٕتۍ، بیمارِ منٛز ٲسۍ ہٮ۪نہٕ آمٕتۍ۔ وۄنۍ چھُ تَمیُک چھُ سِلسِلہٕ۔ خۄدایا واسطہٕ چھی بیمارِ کربلا، بیٚیہِ چھُ یِہوٚے مُشکِل کُشا، یہِ وبا کر دٔستی دفع۔ مَرِ گوٚو بیٚیہِ آسہِ ممبرِ وزارت، تٔتی بِہِتھ آسٮ۪س، تٔتی بِہِتھ۔ ؤنِو سَمیومُت چھُنا، گَرِ چھِنا درٛامٕتۍ ییٚمہِ گٲنٛٹہٕ خٲطرٕ، کیٛاہ ہٮ۪تھ؟ حاجت تہٕ مُشکِل ہٮ۪تھ۔ ؤنِو ودان ودان ناد دِمو مُشکِل کُشاس، یو سانٮ۪ن مُشکِلن گژھِ آسان۔ سون مولا علی۔ أسۍ چھِنہ سمیمٕتۍ آگہٕ سانیو، اگر ژٕ پر تراوکھ، پتہٕ کوٚت گژھو آگہٕ سان؟ تتہِ آسہِ ممبرِ وزارت، تٔتی بیٚہہِ۔ علی حل مشکلو، سُے سون مولا علی۔ سون مولا علی۔ آ مولا، ژےٚ سوا کس فریاد گژھو مشکل کشا گژھو۔ سون مولا علی۔ خدا کٔرِنۍ احسان قبوٗل۔ دَپان تَتہِ آسہِ وۄنۍ وزارتس، کیٛازِ بادشاہس نِش ضروٗری وزیٖر۔ پتہٕ چھِنہ وزیٖرٕے سُفٲرِش کران۔ دَپان ییٚلہِ أسۍ آسو پوٗرٕ دِنس جناب محمد مصطفیٰ ہس، پتہٕ کس کُن گژھو؟ یا مولا، ژےٚ چھُے نا لقب مشکل کُشا۔ سُہ آسہِ سخت تر مشکل اسہِ۔ أسۍ گژھو تٔمِس نِش۔ أسۍ سٕنٛدۍ دامانس کرو تھپھ۔ دپوس، پیغمبرس دِمو واسطہٕ، یِہوٚے شیرِ خۄدا۔ یِہوٚے دِمو واسطہٕ پیغمبرس، یِہوٚے پیغمبر تہٕ شیرِ خۄدا دِمون واسطہٕ خۄدایس۔ دَپ سانہِ مُشکِل گژھِ آسان۔ دَپان تَتہِ آسہِ وزارتہٕ کِس ممبرس، اَسہِ سُفٲرشہِ پٮ۪ٹھ مولا مُشکِل۔ مگر ؤنِو، ؤنِو، کیٛاہ وَنٮ۪س پیغمبر؟ تان یِن جنتٕچہِ تِم کُنزٕ، جہنمٕچہِ جنتٕچہِ کُنزٕ گژھن حوالہٕ کس؟ علی مرتضیٰ۔ فرماوٮ۪س جناب محمد مصطفیٰ، نیر سا، ژےٚ چھے خود مختٲری، ژےٚ چھے اختیار۔ دوٚپٮ۪س، یا علی، ترٛایہِ زیکھ نٲری نارس جان۔ یُس یاد بس۔ علی فرمایہِ جناب محمد مصطفیٰ، نیر سا، ژےٚ چھُے خۄدایَن اختیار اَتھ وٕنکیٚنَس دیُتمُت۔ ژٕ چھُکھ قسیمُ جنت و نار، ژےٚ چھُے اختیار، ژےٚ چھُے وۄنۍ مرضی پانَس۔ ژٕ ترٛاوُکھ جنتی جنتس، نٲری، یُس یتھ قٲبِل آسہِ سُہ ترٛاوُن تٔتھۍ کُن، یُس جہنمی آسہِ سُہ ترٛاوُن تٔتھۍ کُن، یُس انشاءاللہ جنتی آسہِ سُہ ترٛاوُن تٔتھۍ کُن۔ دپان یہِ مصنف، أسۍ تہِ منٛگو دعا خالقس کُن، دٮ۪وٕ مُشکِل کُشا بوزِ سون تہِ، اسہِ تہِ کرِ از نارِ جہنم آزاد، اسہِ سارنٕے کرِ دٲخلِ جنت۔ مگر رفیق، گوٚو تتس تہِ آسو أسۍ مُشکِل کُشا سٕے اُمیدوار۔ کیازِ؟ أسۍ آسو سٮ۪ٹھاہ مُشکِلس منٛز۔ ؤلِو، بیٚیہِ ما گوٚو کانٛہہ مُشکِلس منٛز؟ ؤلِو، أسۍ وَنو مولاہس۔ أسۍ سٲلِم کرو یہِ اَکٕے گرٛاوہ کرو أسۍ، اَکُے عرضہ کرو أسۍ مولاہس۔ دَپس، مولا، یُتھُے اَسہِ باسان چھِ اَسہِ آو مُشکِل، أسۍ چھِ ژےٚ ناد دِوان۔ چاہے کٲنٛسہِ عربی پٲٹھۍ ناد تَگہِ دیُن، چاہے کٲنٛسہِ کٲشِر پٲٹھۍ تَگہِ، مگر اَسہِ چھُ باسان ژےٚ چھُے نہٕ کِہیٖنۍ تہِ سیکنڈ لگان اَسہِ تام واتنَس، تہٕ تَتھ مُشکِلَس چھِ گژھان موضوع۔ تُہۍ چھِو کورِ وٲلۍ تہِ، تُہۍ چھِو اولاد وٲلۍ تہِ۔ مےٚ چھُ پانَس کینٛہہ مُشکِل مدِ نظر۔ بہٕ تہِ ترٛاوٕ یَتھ دٲیرَس منٛز تُہٕنٛدِ وساطت، مُشکِل کُشا سٕنٛدِ وساطت، اِنشاءاللہ اَسہِ سارنٕے ہٕنٛدۍ مُشکِل گژھن آسان۔ دَپَس، مولا، بیٚیہِ ما گٔے؟ دوٚپُن، ییٚلہِ مےٚ وۄنۍ پانَس پٮ۪ٹھ مُشکِل آے، ییٚلہِ مےٚ پانَس پٮ۪ٹھ مُشکِل آے، مےٚ آو نہٕ تِمن مُشکِلن بکار۔ گۄڈٕنیُکُے مُشکِل، ییٚلہِ گوس ییٚمہِ عالمہٕ رسوٗلے، گوٚو مُشکِلن منٛز۔ پتہٕ گٔیَس فاطمہ۔ ییٚلہِ فاطمہ زہرا کۭژاہ کوٗشِش کٔر دِفاع کرٕنۍ ولایتس فاطمہ زہرا، اَمہِ ولایت کہِ باپتھ پالو تہِ پھُٹ نا فاطمہ زہرا، تماچہِ تہِ آو نا فاطمہ زہرا، شیرِ خۄدایَس کٔڑٕکھ نا حلقہٕ مُبارکس، کٔرہَس نا رز تہِ، مگر دِفاع اوس کران فاطمہ۔ کیازِ؟ دَپان، یہِ چھُ ولایت، بہٕ چھَس وٕنکیٚنَس ولایتس نیران بچاو کرنہٕ خٲطرٕ۔ وٕچھِو، کِتھ پٲٹھۍ ہیوٚکُکھ یہِ ولایت پابند کٔرِتھ۔ بیٚیہِ کَتَس گوٚو مُشکِلَس منٛز؟ دوٚپُن، نہ، سخت چھُنہٕ یہِ مُشکِل۔ ؤلِو، ییٖوٕ تَتھ جایہِ، کَتھ جایہِ؟ یَتھ جایہِ مظلوٗمِ کربلا اوس۔ پنٛنِس حجرَس منٛز۔ کیٛاہ اوس کران؟ اَکھ اَکھ خط اوس کوٗفِیَن ہُنٛد تُلان، یہِ پَران تہٕ پَتھر ترٛاوان۔ دَپان زار زار اوس وَدان۔ دَپان ییٚلہِ ٲخری خط وُچھ مظلوٗمِ کربلا، کیٛازِ مظلوٗمِ کربلا چھِ خط آمٕتۍ لیکھنہٕ، اَوَے سوزُن گۄڈٕ بوے مُسلِم، پَتہٕ آو پانہٕ توکُن تشریٖف ہٮ۪تھ۔ یا رفیٖقو، ییٚلہِ لاسٹُک خط تُل مظلوٗمِ کربلا سیدِ شہدا، اَتہِ وُچھُن خطس منٛز لیکھِتھ، اے حُسین، اگر نہٕ ژٕ پانہٕ یِکھ یا پَنُن کانٛہہ نٲیِب سوزہان، أسۍ کرو، أسۍ چھِ دعوا گیٖر، أسۍ کرو استاد بٔڑِ بابس جنابِ۔ دَپان ییٚلہِ بے قرار گوٚو یہِ بوے، ووٚن دوٚپُن، زُو، ییٚلہِ کٲنٛسہِ بٲیِس سفری چھُنہ آسان بَنُن، أمِس کِتھ پٲٹھۍ چھِ بیٛاکھ بوے پتہٕ پتہٕ نیران؟ کوٚت تام چھُ سۭتۍ گژھان۔ مگر زٲنۍ زِ ییٚلہِ یہِ بوے واپس یِوان، یہِ ما وَدان؟ یہِ ما وَدان؟ ییٚلہِ یہِ بوے بٲیِس نِش واتان، مگر أنٛدرٕ آسان أمِس جِگر ژھٮ۪نان۔ اے رفیٖقو، دَپان ییٚلہِ بے قرار گوٚو حضرت سید شہدا، دَپان أمۍ ہا کوٚر آلو بٲیِس۔ کس بٲیِس؟ حضرت مسلم۔ حضرت مسلم ووٚنُن ناد۔ دَپان ییٚلہِ حضرت مسلم ووت امام حسین برونٛٹھ کُن، اَتہِ وُچھُن امام حسین جایہِ جایہِ اوس شاران۔ آ ودان ما اوس۔ حضرت مسلمن کوٚر نہٕ برداشت امام حسینن ودُن۔ ژٕ کیازِ ودان چھام؟ ووٚن دوٚپمو، وَزو جوانو، امام حسین باے۔ بہٕ ہسا وُنہِ ساس بایہِ چھُسے۔ اے، أمۍ چٲنۍ ودنن جگر ژوٚٹنا۔ امام حسین بایو۔ بہٕ ہسا کوفس گژھنہٕ خٲطرٕ تیار چھُس۔ دپان کٔر تیٲری، دپان کٔر تیٲری، کٔر تیٲری حضرت مسلمن نیرنٕچ۔ سلاح سامان گوٚنٛڈ حضرت مسلمن۔ دپان کینٛہہ قدم کٔڑِن واپس آو۔ حسینس نِش ییٚلہِ واپس ووت، حسینن ووٚنُس، بایہِ، ژٕ چھُکھا کھوژان کوفس گژھنس؟ مسلم، واپس کیٛازِ آوُکھ؟ دوٚپنس، بایا، مےٚ آو بُتھِ بد فال۔ دوٚپنس، وۄنۍ؟ دوٚپنس، چھِنا صلاح حسین بایہِ، بہٕ تُلکھ یِم لۄکٕٹۍ زٕ معصوم پانس سۭتۍ۔ بایہِ، کیٛاہ پتہ چھُ کوفہٕ کٮ۪ن چھا وفا، کوفٕکۍ کرنا وفادٲری، بہٕ تُلکھ یِم لۄکٕٹۍ زٕ اولاد سۭتۍ۔ دپان درٛاو حضرت مسلم۔ ماے بو دِژے شہزادن پوت نظرا۔ ییٚلہِ حضرت مسلم ووت، ییٚلہِ اتھ کوفس منٛز ووت، اتہِ چھِ پٔتۍ کِنۍ 18,000 چھِ پران نٮ۪ماز۔ 18,000 نٮ۪مٲزی گٔے جمع، یِم چھِ پران نٮ۪ماز حضرت مسلمس پتہٕ۔ ییٚلہِ اکھ شامہ ووت، حضرت مسلم چھُنہٕ کٲنٛسے وٕچھان پانس پتہٕ۔ دِژے شہزادن پوت نظرا، دِژے شہزادن پوت۔ سوائے کردگارو وٕچھ نہٕ کانٛہہ سوائے۔ دِژے شہزادن پوت۔ سوائے کردگارو وٕچھ نہٕ کانٛہہ سوائے۔ دوٚپُن پانو کوٚت گژھٕ؟ حضرت مسلم اتھ انہِ گٔٹہِ منٛز ودان، کوٚت گژھٕ کرٕ کیٛاہ؟ وۄنۍ کوٚت گژھٕ؟ وطن دارو چھُس نہٕ ییٚتیُک۔ دوستو، دپان حضرت مسلم اتھ انہِ گٔٹہِ منٛز یی ودان، دپان پانو وۄنۍ کوٚت گژھٕ کرٕ کیٛاہ؟ چھُس نہٕ ییٚتیُک وطن دار۔ ہے، مےٚ نے ییٚتہِ گرے چھُ، مےٚ نے یہِ وطنٕے پنُن چھُ، بہٕ کوٚت گژھٕ؟ مےٚ چھِکھ دروازٕ بنٛد کٔرمٕتۍ۔ دپان أکِس أکِس دروازس پٮ۪ٹھ گژھان، اتہِ نیران، بیٚکِس دروازس پٮ۪ٹھ گژھان، اکہِ وانہٕ پیٚٹھۍ وۄتھان، بیٚکِس وانہٕ پیٚٹھۍ بیٚہوان۔ آ رفیقو، ٲخٕر کار روٚٹُکھ۔ ییٚلہِ حضرت مسلم روٚٹُکھ، دپان کوٚرُکھ گرفتار، کوٚرُکھ گرفتار حضرت مسلم۔ ییٚلہِ واتنووُکھ بامس پٮ۪ٹھ کھارنہٕ خٲطرٕ، دپان رفیقو، ییٚلہِ بامس پٮ۪ٹھ کھور یِمو ظٲلمو، وۄنۍ ابنِ سعدن کوٚر حُکُم، دوٚپُن، یُتھ نہٕ کٲنٛسہِ گرِ آسہِ مہمان، اگر مہمانا وۄپر آسہِ، سُہ گرٕ زالن، تَمِکۍ گرِکۍ بٲژ کڑکھ بہٕ اسیٖر رازٕ کٔرِتھ، اگر کٲنٛسہِ وۄپر مہمان آسہِ۔ اما رفیقو، کیٛاہ کوٚرُکھ؟ دپان ییٚلہِ بامس پٮ۪ٹھ کھورُکھ، حضرت مسلمس دوٚپُکھ، ژےٚ ما چھے خٲہِش کینٛہہ؟ ژےٚ ما چھُے منٛگُن کینٛہہ؟ دوٚپنکھ، آ۔ دوٚپنَکھ، کیٛاہ؟ دوٚپنَکھ، اَکھ پَرٕ ہا بہٕ نٮ۪مازِ زٕ رکٲژ، بیٚیہِ دیٖتو مےٚ ترٛیش۔ دَپان دَپان گۄڈٕنٮ۪تھٕے دِژہَس ترٛیش۔ ماے بو! دِژہَس ترٛیش بَرِ دہانَس، یانہِ بَرِ۔ مسلم بن عقیلو، مسلم۔ دَپان دہنَس منٛز یُتھُے ترٛیش ترٛٲوٕن، دندانہِ مُبارک آبس پیٚیَس منٛز۔ زہرِ ہلٲیلو، تیُتھ اوس زہر۔ دَپان یُتھُے ترٛیش چیٚیَس، یُتھُے دانَس نِش واتنٲوٕن، یُتھُے دانَس نِش واتنٲوٕن، تیُتھ اوس اَتھ زہرَس اثر، تیُتھ اوس اَتھ زہرَس زور۔ دَپان نزدیٖک ییٚلہِ واتنٲوٕن، تمام دندانہِ مُبارک آیہِ کَتھ منٛز؟ أتھۍ زہرٕ آبَس منٛز۔ کیٛاہ اوس حضرت مسلم کران؟ پوٚترٕ مول چھُنا؟ تَمہِ وِزِ ژھانٛڈان اوس۔ اے پوٚترٕ مالیو، دادا دیٖزِ اَتھ أمِس رَسُن۔ تَمہِ وِزِ ژھانٛڈان اوس ابراہیمس محمدس تہٕ۔ اے نو گُلو کُنہِ یی تو۔ دَپان تَمہِ ساتہٕ اوس ژھانٛڈان، پنٛنٮ۪ن تِمن لۄکٹٮ۪ن معصوٗمن اوس ژھانٛڈان، ونان اوس، تۄہہِ کوٚت با لٔگِوو؟ ہے پترٕ مالیو، اکھ اکھ نٔر تُلہِ زِ، تۄہہِ کوٚت با لٔگِوو؟ بہٕ وَنہٕ کَس ہے ییٚتہِ کانٛہہ دردِلو مےٚ چھا؟ پترٕ مول ودان اوس، تۄہہِ کوٚت با لٔگِوو بہٕ؟ ہے ییٚتہِ کانٛہہ دردِلو مےٚ چھا؟ حضرت مسلم پترٕ مول ودان، اے میانیو نوٗرِ دیٖدو، تُہۍ کوٚت لٔگِو؟ مےٚ نا چھِنہٕ ییٚتہِ انہِ گٔٹۍ پانہٕ وَتھ یِوان۔ اما تُہۍ کتھ جایہِ چھِو یتھ انہِ گٔٹۍ منٛز؟ بہٕ کس وَنہٕ پنُن دود؟ یا مےٚ چھا ییٚتہِ کانٛہہ پنُن دردِل؟ دپان محبوب، ادٕ کٔرِتھ سلاما۔ دپان مدیٖنہٕ کُن ہا کوٚر بُتھ۔ اتھ بامس پٮ۪ٹھ کھٔژ ہا کوٚر قیاس۔ حضرت مسلمن دوٚپ، یپٲرۍ چھُ مدیٖنہٕ۔ ادٕ کٔرِتھ سلاما۔ تۄہہِ ما گژھِ تکلیٖف؟ تۄہہِ ما گژھِ تکلیٖف؟ کیٛازِ آز چھِنا تُہۍ آمٕتۍ امام حسینس ودنہِ۔ اے گۄڈٕ ہا دِموس دِلاسہٕ أتھۍ بوے دٲدِس۔ ادٕ کٔرِتھ سلاما۔ امام حسینس بٲیِس امام۔ ہے، چھا کانٛہہ دوستا یُس کربلا یژھان چھِ گژھُن یا یَس شوق چھِ، مےٚ سۭتۍ پننِس تحت ؤتھِتھ یہِ قٲفلہٕ؟ مےٚ چھِ سلاما بٲیِس ماران قاتلو مےٚ چھِ۔ امام حسینس کٔر سلاما۔ دوٚپنس، بایا، ہے، وۄنۍ حظ چھِ مےٚ قٲتِل ماران ییٚتی۔ دپان ودان حضرت مسلم۔ ٲخٕر کار رفیقو، از کفا کوٚرُکھ حضرت مسلمس سر جدا۔ دپان بامہٕ پٮ۪ٹھ ترٛووہس یہِ نوٗرٕ بدن۔ یہِ ترٛووہس پتھر۔ یِہوٚے وُچھ مظلومِ کربلا، کوٚر حضرت مظلومِ کربلا وۄنۍ تیٲری کوکُن یِنس۔ اتھ کربلاہس منٛز۔ بلا فقیٖر مےٚ تہِ کھا۔ بلا أسۍ ہا کرو یاد بٲے دوس۔ أسۍ ہا کرو بٲے دوس مظلوم یاد۔ بلا رفیقو، اکھ اکھ دۄہ چھِ گُزراوان مظلومِ کربلا۔ دپان نزدیٖک چھِ واتان۔ دپان یوتام ترٛیٚیمہِ پٮ۪ٹھ یا سٔتمہِ پٮ۪ٹھ آب تہِ کوٚرُکھ بنٛد مظلومِ کربلا سیدِ شہدا۔ یا رفیقو، دپان واتان چھِ اکھ اکھ شب، أکِس أکِس شبس منٛز چھِ اکھ اکھ خطبہٕ دِوان مظلومِ کربلا سیدِ شہدا۔ گاہے چھِ برونٛٹھ کنہِ حضرت عباس آسان، گاہے چھِ برونٛٹھ کنہِ علی اکبر آسان، گاہے چھِ برونٛٹھ کنہِ شہزادٕ قاسم آسان۔ اما ییٚلہِ شبِ عاشورٕچ راتھ وٲژ، دوٚپمو حض، ییٚلہِ شبِ عاشورٕچ راتھ وٲژ، کیٛاہ اوس امام حسین کران؟ نہ ادنیٰ آلہ تُلہِ نرِ۔ شبِ حضرت عباس وٕنکٮ۪ن برونٛہہ کنہِ چھِ پانو۔ سانیو سیدِ شہداء۔ چشمن، یِم ہارن اوس امام حسین تتھ مصیبتس، امام حسین اوس نہٕ قرار۔ امام حسین اوس اتھ شبِ عاشورہ ہٕنٛزِ رٲژ منٛز بے قرار، بے قرار اوس حضرت امام حسین۔ ودان اوس پانو، بہٕ وَنے بیٚیہِ، بہٕ وَنے بیٚیہِ، اما أکِس أکِس جوانس کر بیٚیہِ آلو، وٕنکٮ۪ن عباس برونٛٹھ کنہِ چھُم نا پانو۔ بچنس پٮ۪ٹھ فراتس ڈولان آسم میانہِ پانو۔ سُہ بے کس اوس کران وداع، سُہ بے کس اوس انصارو برونٛٹھ کنہِ رٔٹِتھ۔ ودان اوس آیہِ سوران یہِ راتھا، آیہِ سوران یہِ۔ مرنس تیارو روزِو مارٕ۔ دپان تانۍ آیہِ زینب کبریٰ، آیہِ تانۍ زینب۔ زار زارو ٲس ودان برونٛٹھ کنہِ۔ دپان تانۍ آیہِ جناب زینب برونٛٹھ کُن پنٕنۍ زٕ اولاد ہٮ۪تھ۔ دپان نالہٕ موٚت کوٚرُن بٲیِس امام حسینس۔ عرض کوٚرنس، بایہِ، بہٕ زرا چون مرُن، بایا، بہٕ نہ زرے نہٕ چون مرُن۔ بیٚنہِ چھا بٲے سُنٛد مرُن زران؟ ہے، بیٚنہِ ہا چھِ آسان قیامتس تام لیلہٕ کران اتھ ماجہِ نِش۔ اگر اکُے بوے یا بیٚنہِ رایہِ، دوٗر دوٗر تہِ یہِ بیٚنہِ لٔجمٕژ آسہِ، یہِ چھُ بٲے مٲلِس لیلہٕ کران۔ أمِس ہا چھِ بوے مٲلِس پتھر ترٛاوان۔ کیٛازِ یہِ چھِنہ تھٔکِتھ آسان درٛامٕژ مالہِ نِش۔ أمِس چھِنہ وٲرۍوِس منٛز تہِ اُمید روزان، مےٚ چھُ مالیُن۔ اما آ بایو، مےٚ چھُ باسان مالیُن مۄکلیوم بیٚنہِ لٔجِم۔ دپان جناب زینب آیہِ، اے بٲے ہمارٕ آیہِ، نالہٕ موٚت کوٚرُن پننِس بٲیِس امام حسینس۔ دپان وۄنۍ کُس کرِ جُدا؟ دپان امام حسین چھِ پانہٕ جناب زینبس جُدا کران۔ اے زینب، ژٕ کر صبر۔ ژےٚ چھُے وُنہِ واتُن ییٚمہِ کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھ شام۔ دوٚپنس، بیٚنہِ دِدیٲے، ژےٚ چھُے نا شام واتُن بیٚنہِ دِدیٲے۔ اما میٲنۍ سکیٖنہٕ سۭتۍ ٲسی بیٚنہِ دِدِ۔ اے کورِ مالیو، اے سا اوشی، سا ؤتھۍ زِ، ودُن چھُ لٲگۍ زِ، بیٚنہِ دِدیٲے، تسلا کٔرۍ زِ۔ مےٚ وَنکھ، یَس یَس توفیٖق آسہِ، تھوٚد ؤتھِتھ ؤنۍ زِ حضرت سکیٖنس، تسلا کٔرۍ زٮ۪م حاضر۔ تسلا کٔرۍ زٮ۪م حاضر۔ بیٚیِس طرف یُتھ نہٕ واتہِ۔ بیٚنہِ دِدیٲے، ہے، کۭتیاہ کورِ وٲلۍ چھِ ییٚتہِ۔ ہے، امام حضرت سکیٖنہ، تسلا کٔرۍ زٮ۪م حاضر۔ وَتہِ پٮ۪ٹھ پیٚیَس دَلو، یوٚت مےٚ واتہِ۔ آ، بیٚنہِ دِدیٲے، مےٚ پتہٕ کھارناے۔ مےٚ پتہٕ کھارناے۔ اے بیٚنٮ۪ن ہٕنٛز اُمیدا، اے بیٚنٮ۪ن ہٕنٛز فِکرا امام حسینس۔ زینبا، ژےٚ ما عباس تہِ زِندٕ چھی زینبا، ژےٚ ما علی اکبر تہِ زِندٕ روزی زینبا۔ مےٚ پتہٕ کھارناے دیوانس روزِ۔ پیش مشکلو یہِ نایہِ۔ مُشکِلو، مےٚ پتہٕ کھالنَے روزِ۔